اگر یہِ گوٲہی آسہِ تِژھٕے دِنۍ یِژھ از چھِ کٲشِر دِوان، گوٲہی تہِ دِمو، آن لاین گیمبلنگ تہِ گِنٛدو، 90 لچھ ہارو، پرواہ آسہِ نہٕ، تیٚلہِ گژھِ ہے نہٕ یہِ گوٲہی مُشکِل ابو جہلس۔ اگر یہِ گوٲہی آسہِ، پتہٕ آسہِ سوٗد خوری تہِ یَلہٕ، پتہٕ آسہِ رُشوت خوری تہِ یَلہٕ، پتہٕ آسہِ شرک تہٕ بدعتُک دروازٕ تہِ یَلہٕ، تیٚلہِ یہِ گوٲہی غٲرن مُشکِل گژھِ ہے نہٕ۔ اگر یہِ گوٲہی تِژھٕے آسہِ، گوٲہی دِمو، پانہٕ ؤنۍ کرو أکِس اکھ، اللہ بچٲیِن، اللہ بچٲیِن، اللہ بچٲیِن، بے عزتی تہِ۔ یِم یہِ گوٲہی دِنہٕ وٲلۍ آسن، تِمن چھُ وننہٕ آمُت، تیٚلہِ چھو گوٲہی مُکمل، ییٚلہِ پانہٕ ؤنۍ آسِوٕ سلفن ہُنٛد رشتہٕ۔ یہِ گوٲہی دِنہٕ وٲلۍ گٔے نہٕ کامیاب صرف نماز پرنہٕ سۭتی یوت کینٛہہ، یہِ گوٲہی دِنہٕ وٲلۍ گٔے کامیاب کمہِ سۭتۍ؟ والذین معہ اشداء علی الکفار رحماء۔ یہِ گوٲہی دِنہٕ وٲلۍ گٔے کامیاب ییٚلہِ تِمن پانہٕ ؤنۍ ٲس رحم دلی تہٕ شفقت۔